In the name of Allah, I, teacher Shaukat Ahmed Sheikh, presently working at Government High School, Chak Sarmarg. I'm going to deliver a topic on mathematics, class 10th, exercise 4.4. Today we have to solve question number 4 and question number 5 of this last exercise. أسۍ وٕچھو گۄڈٕ کوسچن نمبر 4 کیٛاہ وَنان چھِ۔ کوسچن نمبر 4 چھُ وَنان کہِ is it possible to design a, is it possible, is the following situation possible? یُس یہِ سِچویشن دِتھ چھےٚ، یُس یہِ کوسچن اَسہِ دِتھ چھےٚ، یہِ چھا پاسِبل؟ یہِ چھا مُمکِن؟ اگر مُمکِن چھِ، تیٚلہِ کٔڑِو سا اَتھ منٛز پریزنٹ ایجز، یعنی موجودہ عمر، جو دو لڑکے اس میں مینشن کیے گئے ہیں، ان کی عمر ہمیں نکالنی ہے، موجودہ عمر، کہ at this stage what is their ages، us stage پہ ان کی عمر کیا ہے۔ سوال اس طرح دیا گیا ہے، the sum of the ages of the two friends is 20 years، یعنی دو لڑکے ہیں، ان کی پریزنٹ ایج جو ہے، ہمیں معلوم نہیں ہے کہ ان کی پریزنٹ ایج کیا ہے، لیکن ان دونوں کا سم، ان دونوں کا جمع 20 آتا ہے۔ یعنی جب ہم دو لڑکوں کے موجودہ عمر کو ہم جمع کریں گے تو ہمیں 20 حاصل ہوتا ہے۔ 4 ایئرز ایگو، یعنی 4 سال پہلے، جب ہم 4 سال پیچھے چلے جائیں گے ان کی پریزنٹ ایج سے، جو ان کی موجودہ عمر ہے، ان سے ہم پیچھے چلے جائیں گے۔ یعنی اَسہِ چھِ وَسُن 4 ؤری بیٚیہِ پَتھ۔ اَسہِ چھُ وٕچھُن تہٕ تَمہِ دۄہ کیٛاہ آسہِ یِمَن لٔڑکَن ہٕنٛز ایج۔ اگر أسۍ وٕنکیٚنٕچ ایج أکِس، سپوز کَرو أسۍ أکِس لٔڑکَس ہٕنٛز، نِمو أسۍ ایکس۔ ییٚلہِ 4 ؤری پَتھ وَسو أسۍ، أمۍ سٕنٛز ایج بَنے ایکس ماینَس 4۔ یِتھَے پٲٹھۍ نِمو أسۍ بیٚکِس لٔڑکہٕ سٕنٛز پریزنٹ ایج، سُہ گوٚو 20 ماینَس ایکس، تِکیٛازِ یِمَن دۄنوَنۍ ہٕنٛز پریزنٹ ایج ہُنٛد جمع چھُ برابر 20۔ أسۍ کَرو 20 ماینَس ایکس، ماینَس کَروس 4، یِہوٚے بَنہِ أمِس 4 ؤری پَتھ عمر۔ تہٕ سُہ گوٚو 16 ماینَس ایکس۔ یِمَن دۄن کَرو أسۍ پرٛوڈَکٹ پَتہٕ۔ یہِ چھِ پَتہٕ یِم سوال وَنان کیٛاہ دَپان چھِ، ییٚلہِ تُہۍ آز برونٛٹھ 4 ؤری پَتھ ؤسِو، پَتہٕ وٕچھِو یِہٕنٛز ایج کیٛاہ بَنہِ، تَتھ کٔرِو تُہۍ پانہٕ مَلٹِپٕلاے، سُہ چھِ بَنان برابر 48۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ مَلٹِپٕلاے تہٕ أسۍ بَناوو یہِ کواڈریٹِک فارمولا۔ تَمہِ پَتہٕ کَرو أسۍ ڈِسکرمننٹ۔ اگر ڈِسکرمننٹَس منٛز رِیَل ویلیوٗ درٛاو، تیٚلہِ چھِ سِچویشن پاسِبل۔ اگر نہٕ ڈِسکرمننٹَس منٛز یہِ ویلیوٗ درٛاو لیس دین 0، یعنی real numbers does not exist in this situation، تہٕ تَمیُک مطلب گوٚو یہِ سِچویشن پاسِبل کِہیٖنۍ۔ أسۍ لیکھو یہِ اَمہِ جایہِ۔ Question number 4 solution. Let the present age of one friend be x. أکِس فرٛٮ۪نٛڈَس ایج نِمو أسۍ x, and present age of second friend be 20 minus x. اَسہِ کَتہِ اوٚن 20؟ تِکیٛازِ اَسہِ چھِ وَنان ییٚمہِ سٕنٛز پریزنٹ ایج بیٚیہِ ییٚمہِ سٕنٛز پریزنٹ ایج، یِمَن دۄنوَنۍ چھِ برابر 20۔ اگر ییٚمہِ سٕنٛز ایکس نِمو، 20 تہِ بَچہِ، باقی تہِ گٔے ییٚمہِ سٕنٛز age. 4 years ago, 4 years ago، 4 سال پہلے، 4 years ago, age of one friend، سُہ گوٚو برابر ایکس ماینَس 4۔ یِتھَے پٲٹھۍ وٕچھو أسۍ ایج آف سیکنڈ فرٛٮ۪نٛڈ، سُہ گوٚو اَسہِ برابر 20 ماینَس ایکس ماینَس 4، سُہ گوٚو برابر 16 minus x. According to question, سوال کہِ مُطابق، پروڈکٹ آف ایجز، پروڈکٹ آف ایجز کَتھ چھِ برابر؟ سُہ چھِ 48 برابر۔ أسۍ کَرو یِمَن دۄن ایجَن مَلٹِپٕلاے، یعنی ایکس ماینَس 4 اِنٹُو گوٚوس 16 minus x is equal to 48. X into 16 گوٚو 16x، minus x square، minus plus گوٚو ماینَس، 16 into 4، 64، minus minus plus گوٚو 4x is equal to 48. اَمہِ جایہِ لیکھو أسۍ یہِ 16x plus 4x گوٚو 20x، یہِ گوٚو minus x square is equal to 48، یہِ چھِ ماینَس دَپان پٕلس 64۔ یہِ گوٚو 20x minus x square، 8 ژور گٔے 12، 6 ژور 10، تَتھ گٔے 11، 112 بَنیٛاو یہِ۔ یہِ گوٚو 20x minus x square، یہِ چھُ پٕلس، یہِ بَنہِ ماینَس 112 is equal to 0۔ أسۍ کَرو یہِ رِارینجمٮ۪نٛٹ۔ یہِ چھِ ماینَس ایکس سُکیر، یہِ بَناوُن ییٚمہِ جایہِ پٕلس ایکس سُکیر۔ یہِ چھُ پٕلس، یہِ بَنہِ ماینس 20x، یہِ چھُ ماینس، یہِ بَنہِ پٕلس، 112 is equal to 0۔ اَمہِ پَتہٕ کَرون یہِ کَمپِیَر، یہِ أسۍ compare it with general quadratic formula, ax square plus bx plus c is equal to 0۔ Here a چھُ برابر 1س، b چھُ برابر ماینس 20، c چھُ برابر 112۔ أسۍ وٕچھو d، d چھُ برابر b square minus 4ac، b چھُ برابر ماینس 20 کا سکویر ماینس 4 اِنٹو a بدلہٕ گوٚو 1، c بدلہٕ گوٚوس 112۔ یہِ گوٚو minus 20 into minus 20, that is equal to 400۔ Minus plus گوٚو ماینس، 4 2s are گوٚو 8، 4 1s are 4، 4 1s are 4۔ اَتہِ درٛاو ماینس 4، ماینس 48، 400 ماینس، پٕلس ماینس گوٚو ماینس، 448 والو 400، ماینس 48۔ سِنس d درٛاو less than 0, therefore real values does not exist. Therefore, such a situation is not possible. یہِ سِچویشن چھَنہٕ پاسِبل کینٛہہ۔ اَسہِ لوٚگ پَے ڈِسکرمننٹ پٮ۪ٹھ، تِکیٛازِ ییٚلہِ ڈِسکرمننٹ درٛاو نیگیٹِو، نیگیٹِو نیرنُک مطلب چھُ کہِ ییٚتہِ چھِنہٕ رِیَل ویلیوٗز کِہیٖنۍ نہٕ۔ تہٕ اسی لیے کیٛاہ وَنان چھِ، real values for this quadratic equation چھِنہٕ کِہیٖنۍ نہٕ، تہٕ اسی لیے یہِ سِچویشن چھِنہٕ پاسِبل کِہیٖنۍ۔ یِتھ کٔنۍ مۄکلے کوسچن نمبر 4، تہٕ وۄنۍ کَرو أسۍ کوسچن نمبر 5 حل کرنٕچ کوٗشِش۔ وۄنۍ چھِ اَسہِ کَرُن کوسچن نمبر 5۔ کوسچن نمبر 5 چھُ وَنان، is it possible to design a rectangular park of perimeter 80 meter؟ یہِ چھا مُمکِن کہِ اَسہِ چھِ بَناوُن اَکھ ریکٹینگولر پارک؟ ریکٹینگولر پارک چھِ بَناوان یَتھ لینگتھ چھِ نہ، اَپوزِٹ سایڈٕ چھِ آسان اِکوَل تَتھ، one pair of sides are equal and opposite. Is it possible to design a rectangular park of perimeter 80 meter and for area 400 meter square? If so, find its length and breadth. دَپان یہِ چھا مُمکِن کہِ اَکھ، کیٛاہ وَنان چھِ، ریکٹینگولر پارک چھِ، ییٚمیُک پیریمیٖٹر چھِ 80 میٖٹر تہٕ بیٚیہِ ہسا چھِ تَمیُک ایریا 400 میٖٹر سُکیر۔ تُہۍ کٔڑِو، اگر پاسِبل چھِ، تیٚلہِ کٔڑِو تُہۍ اَمیُک لینگتھ تہٕ برٛیڈتھ۔ یِتھَے پٲٹھۍ کَرُن بیٚیہِ یہِ کوسچن، یِتھ کٔنۍ کوسچن نمبر 5، کوسچن نمبر 4 کوٚر سالوٗشن۔ اَسہِ چھُنہٕ پَے کہِ لینگتھ برٛیڈتھ کیٛاہ۔ یِتھَے پٲٹھۍ let length of rectangular park be x and breadth of rectangular park be y۔ اَکھ نِمو x، بیٛاکھ نِمو y۔ اَمیُک دیرفور پیریمیٖٹر کَتھ گوٚو برابر؟ پیریمیٖٹر، اَمیُک پیریمیٖٹر کَتھ چھُ برابر؟ METER۔ Perimeter چھُ برابر 2 into L plus length into breadth۔ سُہ گوٚو برابر 2 اِنٹُو، لینگتھ بدل چھِ x، breadth بدل چھِ y۔ But perimeter is equal to، سُہ چھُ برابر 80 میٖٹر۔ یہِ چھُ گِوٕن۔ دیرفور أسۍ لیکھو یِم چھِ 2 into x plus y is equal to 80۔ x plus y is equal to 80 divided by 2, x plus y is equal to 40۔ اَمہِ پَتہٕ چھِ یِم چھِ، اگر اَسہِ x چھِ نیوٗمُت اَسہِ، یہِ گوٚوس یا لینگتھ، یِم چھِ کَڑو برٛیڈتھ، یعنی y is equal to 40 minus x۔ اَسہِ چھِ پَتہ بیٚیہِ ایریا چھِ دِتھ اَسہِ، ایریا آف ریکٹینگولر پارک کَتھ چھِ برابر؟ سُہ چھِ برابر ایریا آف، سُہ چھِ برابر 400 میٖٹر سُکیر، 400 میٖٹر سُکیر۔ مگر اَسہِ چھِ پَتہ ایریا کَتھ چھِ برابر؟ لینگتھ ضربِ breadth is equal to 400 meter square۔ Length کَتھ چھِ برابر؟ x۔ Breadth کَتھ چھِ برابر؟ أکیٛاہ ترٛووُن y، breadth چھِ y یَس برابر، سُہ چھِ 40 minus x is equal to 400۔ x into 40 گوٚو 40x، minus 4 گوٚو minus x square is equal to 400۔ یِم جایہِ کَرو أسۍ، یِم جایہِ 40x minus x square minus 400 is equal to 0۔ یہِ کَرنو أسۍ ریرینج بیٚیہِ، یہِ چھِ پٕلس، یہِ بَنہِ، یہِ چھِ ماینس، یہِ بَنہِ پٕلس، یہِ چھِ پٕلس، یہِ بَنہِ ماینس، یہِ چھِ ماینس، یہِ بَنہِ پٕلس، 400 is equal to 0۔ وۄنۍ کَرو کَمپِیَر أسۍ یہِ۔ Compare it with ax square plus bx plus c is equal to 0. Here a is equal to 1, b is equal to minus 40, c is equal to 400. اَمہِ جایہِ کَڑو أسۍ d گوٚو برابر b square minus 4ac۔ b بدل چھِ اَسہِ گوٚو ماینس 40 کا ہول سکویر ماینس 4 انٹو a، a بدل گوٚو 1، c بدل گوٚو 400۔ یہِ گوٚو ماینس 40 انٹو ماینس 40، 40 ضربِ 40، سُہ گوٚو 800۔ گوٚو 1600۔ 40 into 40, that is equal to 1600. Minus گوٚوس 400 into 4, 4 0 0، 4 0 0، 4 4 16, that is equal to 0. d درٛاو برابر 0۔ ییٚلہِ اَسہِ ڈِسکرمننٹ درٛاو برابر 0، تہٕ تَمیُک مطلب گوٚو یہِ سِچویشن چھِ possible. Since d is equal to 0, therefore real values do exist here. Therefore, such a situation is possible. Such a situation is possible. وۄنۍ چھِ تیٚلہِ کَڑُن اَسہِ، ییٚلہِ d درٛاو 0 برابر، اَتہِ نیرَن زٕ، ٹوٗ اِکوَل ویلیوٗز نیرَن ییٚتہِ۔ ٹوٗ اِکوَل روٗٹٕس نیرَن اَسہِ، تِم آسَن دۄنوَے رِیَل۔ And x is equal to minus b plus minus root of b square minus 4ac divided by 2a. سُہ گوٚو ماینس b چھِ برابر اَسہِ ماینس 40، گوٚو minus 40 plus minus root of b square minus 4ac، سُہ درٛاو سورُے برابر اَسہِ 0، ڈِوایڈ باے گوٚوس 2 اِنٹو a، a بدل چھِ اَسہِ برابر 1۔ تہٕ یہِ درٛاو برابر ماینس ماینس گوٚو plus, 40 plus minus 0 divide by 2۔ یہِ درٛاو برابر، x درٛاو برابر 40 divide by 2، 40 divide by 2 is equal to 20۔ یعنی x درٛاو زٕ ویلیوٗ اَسہِ، دۄنوَے چھِ، اَکھ x، بیٛاکھ تہِ، اَکھ تہِ چھِ 20 تہٕ بیٛاکھ تہِ چھِ 20۔ زٕ ویلیوٗ یِم چھِ اَسہِ، x درٛاو زٕ ویلیوٗ یِم چھِ، یعنی x درٛاو اَکھ ویلیوٗ 20 میٖٹر تہٕ بیٛاکھ تہِ درٛاوُس یہِ 20 میٖٹر۔ یَتھ کیٛاہ مۄکلیو اَسہِ کوسچن 5۔ بیٚیہِ أتھۍ سۭتۍ مۄکلو اَسہِ ایٚگزرسایز تہِ 4.4 تہٕ یہِ چیپٹر تہِ گوٚو أتھۍ سۭتۍ ختم۔ تہٕ اُمید چھِ تۄہہِ آسہِ سوال اَصٕل پٲٹھۍ سَمٕجھ آمُت۔ اگر نہٕ سَمٕجھ آسہِ آمُت کِہیٖنۍ نہٕ، تھرٛوٗ وٹس ایپ دیٖزیو تُہۍ اَتھ بارَس منٛز پَنُن فیٖڈ بیک۔ تیٚلہِ کَرو أسۍ نَیہِ کوٗشِش کرنٕچ کوٗشِش، نَیہِ حل کرنٕچ کوٗشِش۔